پوٗرٕ کھٮ۪تھ۔ ہے، کھیوٚ، کھیوٚ، وُنہِ چھُ ٹایم، کھیوٚ ژٕ۔ ہے، دِ نا اکھ مِنٹ، دِ ژٕ۔ ہے، گاسہٕ تہِ کھیٚیاو۔ ہے، نا، تُل وُنہِ ٹایم۔ یو، کیٛاہ ہو گیا؟ سُہ کیٛاہ ہو گئی؟ مولوی صٲب، 5000 رۄپیہِ کَتہِ چھُو نا؟ فیضان صٲب، آز کوٚروٕ گۄڈٕنِکہِ لَٹہِ، کیٛاہ؟ تۄہہِ آو یہِ سٲنِس فُڈ چیلنجس منٛز ترٛیٚیہِ لَٹہِ۔ صحیح۔ آز چھِ یہِ ترٛیٚیِم لَٹہِ۔ ترٛیٚیِمہِ لَٹہِ چھِ یہِ۔ تہٕ دۄیہِ لَٹہِ زیوٗن نہٕ أمۍ۔ بِریانی چیلنج تہِ زیوٗن نہٕ أمۍ کینٛہہ۔ وَنان ٹرٛاے گٔژھ کَرٕنۍ۔ صحیح۔ ہر کُنہِ منٛز۔ ہر کُنہِ منٛز۔ اگر کارٕبار تہِ آسہِ، تَتھ منٛز تہِ گٔژھ ٹرٛاے ہر کُنہِ منٛز، ہر کَرٕنۍ۔ مہ دیکھ ہا، تیٚلہِ کوٚت چھِ اَژُن؟ ہے، مےٚ دوٚپ ییٚتہِ۔ ہے، ییٚتہِ کیٛاہ بِہارٮ۪ن بَناوکھا ویٖڈیو؟ مےٚ کوٚر نہٕ میسیج، زٕہٕنۍ کوٚرمُت چیلنج۔ مےٚ وَنتا یہِ اَتھ منٛز کیٛاہ چھُ کیٛاہ؟ تیٚلہِ نا کَرُن ٹایم ویسٹ، سیوٚد آو مےٚ اللہ تعالیٰ ہَس پٮ۪ٹھ۔ تیٚلہِ نا کَرٕ بہٕ نہٕ اللہ تعالیٰ، رۄبہٕ سُنٛد قسم سیوٚد۔ رۄب گوٚو ووٚن مےٚ سیوٚد اللہ تعالیٰ ہَس پٮ۪ٹھ، کیٛاہ ہو گوٚو؟ اَتھ بوٗزا؟ وۄنۍ کر کَرَکھ ژٕ کیلہٕ چیلنج؟ یِم چھِ ویٖوَر چھِ وَنان، زیاد صٲب کَران یِم کیلہٕ چیلنج۔ محمد چھُ پَنُن راز، بہٕ چھُس کَتھ چَلان، مےٚ چھُ پَنٕنۍ پٲٹھۍ آسان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ گژھُن اَسہِ چیلنج تھاونہِ، مگر وُنہِ چھُنہٕ پتہ کینٛہہ گژھو کوٚت۔ فِلحال چھِ تیٲری چلان۔ آز یُس اَسہِ یہِ چیلنج چھُ تھاوُن، سُہ چھُ تھاوُن خربٕز چیلنج۔ ٹایم چھُ 3.5 مِنٹ، 4 مِنٹ، 3 مِنٹ۔ وٕچھو منزِل کوٚت آسہِ آز، یہِ چھُنہٕ نہ اتا نہ پتہ۔ ہے فیصل صٲب، ہے، اَسہِ گژھُن کوٚت چھُ آز؟ گۄڈٕ وَن ژٕ، آز کیٛاہ چیلنج چھُ ژےٚ یِمَن چیلنجرَن خٲطرٕ اوٚنمُت؟ آز چھِ ییٚکیٛاہ مَٹھ چیلنج، مَٹھ۔ اَتھ منٛز کیٛاہ چھُ؟ مَٹھ۔ پَیی نہٕ۔ مَٹھ چھِ یہِ اَتھ نَنہِ منٛز۔ کشمیٖری فُڈ چیلنج پٮ۪ٹھ۔ آ۔ یُس زَن چینل اَصلی چھِ۔ یہِ نَنہِ یَتھ پٮ۪ٹھ تہِ وٕنی نَنہِ، کیٛازِ نَنہِ نہٕ؟ اچھا، یہِ نَنہِ۔ ہے، بہٕ وَنہٕ نا یِمَن۔ یِمَن چھِ ضروٗری وَنُن۔ زیاد صٲب کیٛاہ وَنان؟ زیاد صٲب کیٛاہ وَنہِ؟ کیلہٕ پیٖٹۍ کھیٚیِو فُل، کَتہِ پھٕٹی؟ چیلنج چھُ، یہِ ریکارڈ چھُ پھٕٹراوُن، کَتہِ پھٕٹی؟ گول چیلنج۔ کر جلدی، بوٗز حظ۔ تہٕ نیرو أسۍ، وُنہِ چھُنہٕ نہ اَتا نہ پَتہ گژھُن کوٚت چھُ۔ فیصل صٲب، اَسہِ کوٚت چھُ آز اَسہِ گژھُن؟ ژوڈرٕ؟ پَتہٕ کیُتھ چھُ ژوڈرٕ؟ گرِ درٛاے أسۍ، برٛونٛٹھ کُن وٕچھو منزِل کَتہِ آسہِ۔ یہِ چھِ سٲرسٕے گرد۔ أسۍ کوٚت وٲتۍ؟ ہاے، یَتھ ہے گردِ ڈۄبٕے یٲتۍ چھِ۔ اوہ، اوہ۔ بایکہِ درٛاو اَکُے دۄہ۔ واتو أسۍ مَدے خاص، لوٗکھ چھِ سٲری نیران، أسۍ چھِ یور گژھان۔ ہے، کرکٹ پٕلیر چھِ گرٕ نیران، أسۍ چھِ یورَے گژھان۔ مَدے خاص، تیٚلہِ کوٚت چھُ اَژُن؟ ہے، مےٚ دوٚپ ییٚتہِ۔ ہے، ییٚتہِ کیٛاہ بِہارٮ۪ن بَناوکھا ویٖڈیو؟ کُس کیٛاہ کَران؟ ٹرٛاے دِوان گاڑِ۔ أسۍ کوٚت گژھو یا؟ تُہۍ کوٚت آیِو؟ ہے، اَتہِ کوٚت دِکھ راوُنٛڈ؟ ژھٔرسٕے دِکھ۔ اَتہِ کیٛاہ ژھٔرسٕے دِکھ راوُنٛڈ؟ کھٮ۪نہٕ خٲطرٕ چھُ کیٛاہ اوٚنمُت وۄنۍ؟ وۄنۍ دِتا یِہُے۔ اَہَن، مےٚ کوٚر نہٕ میسیج زٕہٕنۍ کوٚرمُت چیلنج۔ مےٚ وَنتا یہِ اَتھ منٛز کیٛاہ چھُ کیٛاہ؟ تیٚلہِ نا کَرُن ٹایم ویسٹ، سیوٚد آو مےٚ اللہ تعالیٰ ہَس پٮ۪ٹھ۔ تیٚلہِ نا کَرٕ بہٕ نہٕ اللہ تعالیٰ، رۄبہٕ سُنٛد قسم سیوٚد۔ رۄب گوٚو ووٚن مےٚ سیوٚد اللہ تعالیٰ ہَس پٮ۪ٹھ، کیٛاہ ہو گوٚو؟ اَتھ بوٗزا وَنَے نہٕ۔ ہے، بہٕ نہ چھُس تہِ وَنان گۄڈٕ چھُ کیٛاہ؟ خربٕز۔ خربٕز۔ خربٕز کَتہِ چھِ آسان؟ کیٛاہ ہو گئی؟ بیٚیہِ؟ ہے، زیُن ما ہورٕ؟ آز یِم کَتہِ چھِ زانٛہہ زینان؟ یہِ چھِ نفر اکھ گرِ۔ یِمو منٛز کَرِ نفر اکھ۔ یہِ چھُنہ پٔتِم۔ ہے، زیُن ما ہورٕ؟ ایوارڈ کوٗتاہ؟ وَن ژٕ ایوارڈ کوٗتاہ؟ ایوارڈ 500۔ یا 500۔ پٔکِوا؟ ہے، اَہَن حظ، ژٕ کیٛاہ وَنان؟ ہے، مےٚ اوترٕ پٮ۪ٹھ اوترٕ وَنان۔ یہِ چھُنہ پَکہٕ ژٕ دۄیو منٛز۔ دۄیو منٛز۔ پَکہٕ ژٕ۔ اے، چلو جا۔ آ۔ گرِ کران چیلنج یِوان، یہِ پَرِ آسان بٕتھِس آسان منٛز ووٚتھمُت۔ اَدٕ کیٛاہ؟ مےٚ پَتہ ویٖڈیوَس منٛز کَران یِم۔ ژےٚ کیٛاہ مَتھان نہٕ ویٖڈیوَس منٛز ووٚتھمُت کینٛہہ۔ ہے، تۄہہِ کیٛاہ فون تہِ چھِ شوٗٹ کران۔ ہے، گۄڈٕ وَن ژےٚ کیٛاہ وُچھُتھ، ژٕ کَپٲرۍ گوٚکھ؟ کیٛاہ، مےٚ چھِنہ پَے، ایک نہ دو۔ ژٕ صحیح کران۔ اَہَن وَلہٕ۔ ہے نہ، بال ییٚتھَس تھاو، پَتہٕ چھا یہِ۔ دِ ژٕ مےٚ یہِ اوٗرۍ، یہِ روز ژٕ یِتھَے کٔنی 2 مِنَٹ۔ فُڈ چیلنج۔ ٹایم آسہِ یَتھ کینٛہہ۔ پَتہٕ کھیوٚن۔ کھیوٚن نا؟ او یار۔ زٕ چھے، زٕ چھے، زٕ چھے۔ 1.5 کِلوٗ۔ تو، اے، عٲش کٔرِتھ ہا روز۔ 5 مِنٹ اگر تھاو بس۔ کیٛاہ فٲیدٕ آو تیٚلہِ؟ اے، چھکس منٛز بال، اے، چھکس منٛز۔ اے، اَتہِ نٮ۪بر، اے، اَتہِ نٮ۪بر۔ پکھ کھسان۔ اکھ ژٕ، ژےٚ کیٛاہ چھُے ناو؟ عُبید۔ بیٚیہِ ژٕ۔ السلام علیکم۔ کشمیٖری فُڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ مدین خان۔ تہٕ ییٚتٮ۪تھ چھِ پارٹِسِپینٹ کینٛہہ آمٕتۍ، یِم ٲسۍ میچ گِنٛدنہِ آمٕتۍ۔ گۄڈٕنیُک، دوٚیِم، سرینگرٕکۍ تہٕ بڈگامٕکۍ۔ ہاں؟ سرینگر کیٛاہ سا؟ ژٕ کَتیُک چھُکھ؟ ہے، اَسہِ چھُ سورُے سرینگرٕے یِوان۔ آ، گوٚو یِہوٚے، چلو، سرینگرٕکۍ چھِ یِم۔ تہٕ یِم کَرَن اِنشاء اللہ چیلنج۔ چیلنج کیٛاہ چھُ؟ یہِ چھُ خربٕز۔ نٔے نٔے آیہِ یِم خربٕز مارکیٹَس منٛز، تہٕ اَسہِ کوٚر کوٗشِش کہِ ییٚتہِ تھاوو خربٕز ییٚتنَس۔ کیٛازِ؟ کیٛازِکہِ پَتھ کُن چھُ اَسہِ خربٕز چیلنج تھوٚومُت، سُہ زیوٗن نہٕ کٲنٛسے۔ سُہ زیوٗن نہٕ کٲنٛسے، کِنہٕ زیوٗنُکھ؟ زیوٗنُکھ نا، اَدٕ کیٛاہ؟ سُہ زیوٗنُکھ۔ البتہ یَتھ منٛز چھِ اَسہِ ترٛےٚ پارٹِسِپینٹ ضوٚرَتھ۔ کۭتیٛاہ؟ ترٛےٚ۔ گۄڈٕنیُک، یَپٲرۍ چھُ گۄڈٕنیُک۔ السلام علیکم، تُہۍ چھِو ٹھیٖک، اَصٕل پٲٹھۍ؟ تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ کیٚنٛہہ، یعنی سرینگرٕ پٮ۪ٹھ چھِ یہِ۔ تُہۍ کٔرِو یَتھ منٛز چیلنج۔ خربٕز۔ وَن سا، کوٗتاہ ٹایم دِکھ ژٕ؟ 3.5 مِنَٹ آس پاس۔ 3.5 مِنَٹ۔ زانٛہہ چھِ ژےٚ اَمہِ آیہِ خربٕز کھیٚمٕتۍ؟ آ۔ ہاں؟ آ، چھترگام۔ تیز ہا تیز؟ نہ۔ کَتہِ؟ چھترگام۔ ژےٚ چھُ تَتہِ کھیوٚمُت؟ آ۔ پٔتمہِ لَٹہِ سٲنِسٕے چیلنجَس منٛز۔ آ۔ تہٕ تُہۍ؟ مےٚ چھِ گۄڈٕنِکہِ لَٹہِ کھیوٚن۔ گۄڈٕنِکہِ لَٹہِ۔ آ۔ کوٗتاہ ٹایم دِیِو تُہۍ؟ 4 مِنٹَن منٛز۔ پننہِ مرضی پٮ۪ٹھ چھُ کَرُن۔ پَکھ سا۔ کَرو سٹارٹ۔ بسم اللہ، پَکھ سا۔ شاباش۔ پوٗرٕ چھُ کمپلیٖٹ کَرُن۔ یہِ ویٖڈیو یی فیس بُکَس، یوٗٹیوٗبَس، اِنسٹاہَس پٮ۪ٹھ۔ کمپلیٖٹ چھُ پوٗرٕ کَرُن۔ یعنی کھیوٚن چھُ کمپلیٖٹ۔ ماز گوٚژھ نہٕ روزُن اَتھ منٛز ٹوٹل کِہیٖنۍ۔ دَنٛد چھِ اَتھ لاگٕنۍ، دَنٛد۔ قٕسمت چھُو تۄہہِ پَنُن پَنُن، کوٗتاہ کیٛاہ کٔرِو تُہۍ اَتھ۔ پوٗرٕ چھُ یہِ کَٹ کَرُن۔ لیوٚدُر چھا؟ لیوٚدُر چھُ مۄکلاوُن سورُے۔ شاباش۔ اَتھ چھِ آلریڈی اَسہِ رِکارڈ روٗدمُت، 1.5 مِنٹَس منٛز چھِ آمٕتۍ یِم کھٮ۪نہٕ تَمہِ وِزِ۔ کیٛاہ گٔے؟ سُہ کیٛاہ گٔے؟ دَنٛد گژھِ لَگٕنۍ پوٗرٕ۔ یا چھِ یِتھَے کٔنۍ، مۄکلاو سورُے۔ آ، سفیدٕے گوٚژھ یُن اَتھِ، لیوٚدُر مۄکلاو سورُے۔ یا بِہِو، ژٕ کیٛاہ گٔے؟ یا کھسی ویٖڈیو، یا کھسی پتہ کھسی پرابلم۔ 1.5 مِنٹ۔ ہاں؟ یا اَتھ ہا چھِ، ہے پَکھ، ٹایم ہا چھُ واریاہ۔ 3 مِنٹ۔ شاباش۔ آز کیٛاہ وۄنۍ پھُٹرٲو أمۍ تمام سُہ پرٛون رِکارڈ وِکارڈ کوٚر أمۍ آز یہِ۔ آز کیٛاہ بس زینہِ، فٔسٹ لَٹہِ زینہِ۔ یا ٹایم چھُکھ نا، ژٕ وٕچھ ٹایم کوٗتاہ چھُ۔ نا، 4 مِنٹ ہا۔ 3 مِنٹ، 4 مِنٹ، 3 مِنٹ، 3.5 مِنٹ، 4 مِنٹ۔ کھیوٚن چھُ آرام سان، مگر لیوٚدُر چھُنہ لیوٚدُر، لیوٚدُر گوٚژھ مۄکلُن، یہِ گوٚژھ باسُن، آ، یہِ کھیوٚوُکھ خربٕز۔ آ، کَتہِ چھُ؟ یہِ اَصٕل چھِ۔ شاباش، تیرے شیر۔ ژٕ کھیٚیو کَٹھ تہِ 2 مِنٹ۔ شاباش۔ روٗپا ماجدہ پَکھ، شاباش۔ ماجد بھائی، آرام سان، آرام سان۔ شاباش۔ آلریڈی چھُ یہِ فیضان صٲب دۄن چیلنجن منٛز آمُت۔ اکھ گوٚو کُس؟ یُس ہوٚتنَس تھایے سُہ۔ آ، یی کوٚرُتھ ژےٚ اَصٕل باخُدا۔ تُل، 500 گٔے اَندر، 340 دیٖزِ مےٚ بٲیِس۔ وُنہِ چھُ ٹایم اَصٕل، یہِ مۄکلاو ژٕ پوٗرٕ کھٮ۪تھ۔ ہے، کھیوٚ، کھیوٚ، وُنہِ چھُ ٹایم، کھیوٚ ژٕ۔ ہے، دِ نا اکھ مِنٹ، دِ ژٕ۔ ہے، گاسہٕ تہِ کھیٚیاو۔ ہے، نا، تُل وُنہِ ٹایم چھُ أمِس وُنہِ۔ ٹایم چھُ وُنہِ، آرام سان کھیٚیہِ۔ آ، کھےٚ ژٕ، کھےٚ ژٕ، ژٕ تھاو کنٹِنیوٗ۔ تھایا، تھایا۔ مولوی صٲب، 5000 رۄپیہِ کَتہِ چھُو نا لگایا؟ فیضان صٲب، آز کوٚرُکھ گۄڈٕنِکہِ لَٹہِ، کیٛاہ؟ 1000 رۄپیہِ کَتہِ چھُو نا؟ فیضان صٲب، فٔسٹ ٹایم، أمِس کیٛاہ اوسُس بہٕ وَنان؟ أمِس اوسُس بہٕ وَنان، ژٕ ہٮ۪کَکھ نہٕ یہِ کٔرِتھ کِہیٖنۍ۔ ٹِشوٗ پیپر دِیِو۔ یہِ کیٛاہ چھِ، یہِ کیٛاہ چھِ؟ بوز سا۔ ہے، مگر ہے، اَکھ تھاو نہٕ، ژٕ کیٛاہ بَلاے؟ ہے نا، لۄکُٹ رۄپے ہتا، وۄنۍ کیٛاہ گاسہٕ تہِ کھیٚیہِ؟ فیضان صٲب، آز گوٚو، یَتھ چھِ وَنان چیلنج کَرُن۔ ژےٚ آیہِ بیٚیہِ کانٛہہ سَمٕجھ؟ یِتھَے کٲٹھۍ اوسُس بہٕ ییٚتہِ نَس ٲسۍ بیٚیہِ زٕ، تِمَن اوس بہٕ کیٛاہ، تِم سَمجھان ہُہ کیٛاہ ہُہ۔ أمِس ووٚن مےٚ ژٕ وَس۔ کیٛازِ؟ مُمکِن چھُ اگر سُہ وَسہِ ہا، سُہ ما ہیٚکہِ ہا، مگر أمِس باسیو گۄڈٕنٮ۪تھٕے یہِ گژھِ نہٕ کَمپٕلیٖٹ۔ سُہ تہِ اوسُکھ وَنان کَمپٕلیٖٹ گژھِ، یہِ تہِ اوس وَنان پٔتۍ کِنۍ، أمِس یہِ ہاو نہٕ یہِ۔ یہِ اوس وَنان، اَتھ چھِ مےٚ دِ 4 مِنَٹ۔ ییٚمۍ کوٚر یہِ 2.5 مِنٹَن منٛز کَمپٕلیٖٹ۔ کوٚر سا؟ کیٛاہ باسیوُے ژےٚ؟ ہے، مَزٕ، مےٚ ٲس نا بۄچھِ لٔجمٕژ۔ تَوَے۔ اَوَے۔ مگر اَکھ چیٖز وَنَے ژےٚ بہٕ، مطلب، اوس یہِ سَخٕے چیلنج، بہٕ وَنَے ژےٚ۔ مگر ژےٚ چھُے قٕسمت تہِ۔ ووٚنمَے کیٛازِ؟ یہِ اوس نرم۔ اگر یہِ تھوڑا سَخ یی ہا نا، تیٚلہِ زینہٕ ہَکھ نہٕ ژٕ کِہیٖنۍ۔ فٔسٹ ٹایم تقریٖباً 5-6 رٮ۪تۍ بعد۔ نہ، مےٚ سا ژورِ، نہ، ہُہ تہِ کَر، 3 رٮ۪تۍ بعد۔ 3 رٮ۪تۍ بعد زیوٗنُکھ حظ بیٚیہِ 500، کٔڑِکھ حظ بیٚیہِ چَنٛدٕ منٛز۔ چلو، بہٕ چھُسے ژےٚ سِلیوٗٹ کَران، ژےٚ زیوٗنُتھ یہِ۔ چلو، چیٲرٕس اَکھ أمِس خٲطرٕ۔ چھا ایم پے بوے؟ ہے نا، یہِ ما گٔے نقد کیش۔ پٔزی، پٔزی چھِ پونٛسہٕ۔ ہے، اَہَن، بہٕ کیٛاہ، أسۍ کیٛاہ ٲسۍ وَنان أتھۍ پٮ۪ٹھ؟ یَپٲرۍ ہیٚکِو تُہۍ فیضان صٲب وٕچھِتھ۔ یہِ گوٚو ییٚمۍ سُنٛد تہٕ یہِ گوٚو ییٚمۍ سُنٛد۔ ژٕ وٕچھکھ پانَے یہِ کِتھ کٲٹھۍ پیوٚو اَتھ پٮ۪ٹھ کیٛاہ؟ ٹوٗٹ چھِنہ وَنان، ٹوٗٹ پَٹنا۔ تی گوٚوُے ژےٚ۔ تہٕ یِم گٔے کشمیٖری فُڈ چیلنج کیٛاہ دوٚپ، مگر آنر دِیہِ پانَے۔ تھاو یہِ کیٛاہ ہُمِس اَتہِ۔ رَٹ یہِ 2 مِنٹَن۔ کَمہِ خٲطرٕ یِم؟ وَلا، وَلا، وَلا یور، وَلا یوٚتَس، وَلا یوٚتنَس۔ ہے، یہِ کَتہِ یی؟ ہے نا، یی نہٕ، یہِ بِچور آو اَتھ منٛز۔ بَس۔ فیضان صٲب، کیٛاہ چھِو تُہۍ وَنان، وِنر آوُ تۄہہِ آز واریاہ کٲلۍ بعد چیلنج؟ یہِ آو یہِ سٲنِس فُڈ چیلنجس منٛز ترٛیٚیہِ لَٹہِ۔ صحیح۔ آز چھِ یہِ ترٛیٚیِم لَٹہِ۔ ترٛیٚیِمہِ لَٹہِ چھِ یہِ۔ تہٕ دۄیہِ لَٹہِ زیوٗن أمۍ۔ بِریانی چیلنج تہِ زیوٗن أمۍ کینٛہہ۔ وَنان، ٹرٛاے گٔژھ کَرٕنۍ۔ صحیح۔ ہر کُنہِ منٛز۔ ہر کُنہِ منٛز۔ اگر کارٕبار تہِ آسہِ، تَتھ منٛز تہِ گٔژھ ٹرٛاے ہر کُنہِ منٛز، ہر کَرٕنۍ۔ کُنہِ۔ تہٕ اِنشاءاللہ مُقام چھُ، اِنسان چھُ مُقامَس واتان۔ وَن سا وۄنۍ ژٕ کیٛاہ ہٮ۪کَکھ ؤنِتھ اَتھ بارَس منٛز؟ بَس حظ، یہِ چھِ اَصٕل کٲم۔ ڈرٛگسہٕ نِش چھِ بَچان۔ صحیح۔ ژٕ کَتہِ پٮ۪ٹھ آوُکھ؟ ژُٹسہٕ پٮ۪ٹھ۔ نہ، وٕنکیٚس ہا؟ ژٕ آوُکھ نا ہُتہِ پٮ۪ٹھ؟ آ۔ سُہ گوٚو بیٛاکھ۔ ہے نا، یہِ آو نا ییٚمہِ سۭتۍ۔ أمۍ وٕچھ نا، أمِس اوس آز اَصلی کیٛازِ۔ مگر أمِس اوسُس بہٕ وَنان، ژٕ مہٕ وَس کِہیٖنۍ چیلنجَس منٛز۔ کیٛازِ؟ مےٚ دوٚپ، یہِ چھِ پَتھ کُن تہِ آیہِ، یہِ اوس نہٕ دۄیہِ لَٹہِ ہوٗر أمۍ تہٕ یہِ کَرِ نہٕ کَمپٕلیٖٹ کِہیٖنۍ۔ مگر بہٕ چھُسے ژےٚ کیٛاہ سِلیوٗٹ کَران، مطلب، ییٚمہِ لَٹہِ، ترٛیٚیِمہِ لَٹہِ کوٚرُتھ ژےٚ یہِ ٹرٛاے تہٕ ژےٚ زیوٗن۔ زبردست، زبردست۔ دِ سا أمِس۔ رَٹ سا جِناب۔ 500۔ چلو۔ پَتہٕ کیٛاہ؟ گوٚو چیلنج ختم، وۄنۍ نیرو أسۍ تہِ گرٕ۔ کرکٹ زندہ باد۔ أسۍ آیہِ چیلنج کٔرِتھ۔ ہے کیٛاہ؟ ہے جام ہا گوٚو۔ یِم آیہِ زیٖنِتھ، کیٛاہ؟ آ، أسۍ آیہِ اوٗرۍ اَتھ۔ ہے، چیلنج اوس نا أتی۔ یِم آیہِ زیٖنِتھ، کیٛاہ؟ آ۔ أسۍ کیٛاہ؟ أسۍ تہِ آیہِ زیٖنِتھ، ویٖڈیو بَنوو۔ 5:30 چھُ اَسہِ آز ٹایم۔ ہے، یہِ چھُ گۄناہ۔ أتی چھُس بہٕ وَنان پبلِکَس۔ کیٛاہ چھُس وَنان؟ پبلِکَس چھُس بہٕ وَنان، ہار گٔژھ نہٕ مانٕنۍ کینٛہہ۔ 4 مِنٹ چھو ٹایم۔ 2.5 مِنٹَن منٛز کوٚرُکھ کَمپٕلیٖٹ۔ کیٛاہ کوٚرُکھ؟ ژےٚ تھٲیی مےٚ اوترٕ 5.5 مِنٹ۔ ژٕ کَرَکھ 3 مِنٹَن منٛز۔ 5.5، ریکارڈ اَتھ تھاوان، ژےٚ تُلوے نہٕ ویٖڈیو کِہیٖنۍ۔ ہے نا، ہے، اَتھ کَتہِ چھُ مَزٕ؟ ویٖڈیو چھُ مَزٕ۔ ویٖڈیو مہ تُل، أمِس سۭتۍ گژھان تھوڑا۔ ہے، أمِس ہا گژھِ نہٕ کِہیٖنۍ علاج۔ بُلایا۔ نہ، یہِ پانہٕ۔ سا نیر ژٕ۔ نیر ژٕ لاگ۔ وۄنۍ کَرَکھ ژٕ کیلہٕ چیلنج؟ یِم چھِ ویٖوَر چھِ وَنان، زیاد صٲب کَران یِم کیلہٕ چیلنج۔ محمد چھُ پَنُن راز تھوٚو ژٕ کَتھ چَلان؟ مےٚ چھُ پَنٕنۍ پٲٹھۍ آسان۔ پَچاے چھا وَلا؟ نہ، مےٚ آے یَڈ بٔرِتھ۔ بھاے، یِمَے، یہِ کیٛاہ مطلب؟ کیمرا؟ آز کُس یی؟ کیمرا روٚستُے آسوا؟ دَپان، یہِ چھُ یہِ کیٛاہ کیمرا؟ دوٚپمَس، أسۍ روزو کیمرا روٚستُے۔ اَہَن۔ وَلہٕ کھَژ یورٕے۔ اوہ، اوہ۔ آز ٲسۍ اورَے یَلَے۔ السلام علیکم۔ آن کیمرا پھسیو آز نفر۔ بیٚیہِ صحت چھا ٹھیٖک؟ گاڈٕ زٕ پلیٹ کرناو تہٕ۔ سیوٚدُے کھیٚیہِ گاڈٕ۔ أسۍ کھٮ۪مو نا؟ أسۍ کیٛاہ کَرنہِ آے یور؟ وۄنۍ ییٚلہِ لُکن تھاوو تہٕ پانس کھٮ۪مو نا۔ زیادٕ صٲب کیٛاہ اوس وَنان؟ زیادٕ صٲب اوس وَنان، ژٕ پیار تانۍ۔ خۄداے کَرِ سہلٕے، اَتھ بہٕ چھُس پیاران کَتھ تانۍ۔ سُہ ما چھُ ٹراے کران دۄہَے دۄہَے، زٕ دۄہ، 10 دۄہَن۔ سُہ چھُ وٕچھان اَتھ کُس یہِ گژھِ، ماکس چھُوا تہِ تَتھ وَنان؟ ٹرٛک ہا ٹرٛک؟ ٹرٛک، اَتھ کُس ٹرٛک گژھِ کامیاب؟ چلو۔ مُشتاق صٲب چھُ وَنان، بہٕ کَرٕ چیلنج۔ صحیح۔ أمِس چھُ پھَٹہٕ پُکار چیلنج، مگر کَرِ نہٕ یہِ کَمپٕلیٖٹ کینٛہہ پَتہٕ اینڈَس۔ مگر آز کَرِ نہٕ یہِ کینٛہہ۔ میون کھیوٚن پَتہٕ۔ آز کَرَکھ نہٕ ژٕ کینٛہہ، ژٕ کَرَکھ اینڈَس۔ دَپان چھِ میون کھیوٚن پَتہٕ، پَتہٕ نہٕ ووٚن۔ ژےٚ بہٕ کِتھ کٔنۍ چھُس کھٮ۪وان؟ صحیح۔ مطلب، اَکھ مِنَٹ۔ ہے، پٮ۪زن ترٛایہِ یَتھ منٛز، رَٹ۔ کیٛاہ وَنان؟ ترٛایہِ منٛز۔